ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ آز چھُ تٲریٖخ 6 مئی 2020 تہٕ وار چھُ بۄدوار۔ بہٕ عبدالغنی لون چھُس BMS کرٛالپورِ پٮ۪ٹھ تۄہہِ برٛونٛہہ کِنۍ نوٚو لیسن ہٮ۪تھ حٲضِر۔ سبجیکٹ چھُ کشمیٖری، کلاس چھُ 8th تہٕ ٹاپک چھُ مضموٗن، یُس ریڈ کراس سوسایٹی ہُنٛد لیسنس پٔتۍ کِنۍ ایٚگزرسایز چھُ، تَمیُک منٛز، تَتھ منٛز چھُ شیٚیِم سوال، نوٚمَن عنوانَن مُتعلِق لیکھِو 10 10 جملہٕ، یعنی کٲشِر پٲٹھۍ مضموٗن نویٖسی۔ بچو، ریڈ کراس سوسایٹی مُتعلِق پوٚروٕ تۄہہِ لیسنس منٛز۔ اَتھ مُتعلِق ہیٚکِو تُہۍ آرام سان 10 کیٛاہ 20، 50، 30 جملہٕ تہِ لیکھِتھ۔ ریڈ کراس سوسایٹی گٔے کیٛاہ وغیرہ وغیرہ۔ تہٕ آز یُس یہِ ٹاپک چھُ، مضموٗن نویٖسی، یعنی مضموٗن لیکھُن۔ ٹاٹھیو بچو، مضموٗن ییٚمہِ ساتہٕ أسۍ لیکھان چھِ، گۄڈٕنٮ۪تھ چھُ وٕچھان پٮ۪وان ٹاپک، یعنی عنوان، کَتھ عنوانَس پٮ۪ٹھ چھُ اَسہِ مضموٗن لیکھُن۔ عام طور چھُ واریاہَن طٲلبہِ علمَن چھُ مضموٗن لیکھُن مُشکِل تہٕ دشوار باسان، مگر سُہ کَتھ چھَنہٕ، یہِ چھُ بالکل آسان۔ اَتھ منٛز چھَنہٕ زیادٕ قٲبلیت آسنٕچ ضروٗرت۔ بلکہِ زانکٲری چھِ ضروٗری۔ یہِ گژھِ اَتھ عنوانَس مُتعلِق گژھِ أمِس زان آسٕنۍ۔ یہِ گژھِ اَتھ مُتعلِق علم تھاوُن۔ مثالے کہِ بہٕ وَنہٕ، مضموٗنَس چھِ ترٛےٚ حِصہٕ آسان۔ أکِس چھِ أسۍ وَنان عنوان، یعنی تعارُفِ عنوان۔ بیٚکِس چھِ أسۍ وَنان متن، یعنی نفسِ مضموٗن۔ تہٕ بیٚکِس چھِ أسۍ وَنان متن۔ متن یعنی کہِ، ہاں، متن یعنی نفسِ مضموٗن۔ تہٕ لاسٹ کِس حِصَس، ترٛیٚیِمِس حِصَس وَنان أسۍ اختتام۔ مضموٗنُک ٲخری حِصہٕ، یُس خلاصہٕ مضموٗن چھُ آسان، تَتھ چھِ أسۍ وَنان اختتام۔ تو بچو، گۄڈٕنٮ۪تھ تہِ ییٚمہِ ساتہٕ تہِ اَسہِ مضموٗن لیکھُن آسہِ، اَسہِ چھُ گۄڈٕ پٮ۪وان وٕچھُن، یہِ عنوان چھُ کیٛاہ، اَتھ مُتعلِق چھا اَسہِ زان، اَسہِ چھا اَتھ مُتعلِق کینٛہہ پوٚرمُت، أسۍ زانوا یہِ چیٖز، یَتھ چیٖزَس مُتعلِق اَسہِ کینٛہہ چھُ لیکھُن۔ یا اگر زن یِتھ پٲٹھۍ أسۍ زانو نہٕ کینٛہہ، اَسہِ چھا اَتھ مُتعلِق کینٛہہ پوٚرمُت؟ تَمہِ پتہٕ چھُ یِوان مضموٗن تیار کرنہٕ۔ یعنی اَتھ مضموٗنس منٛز چھُ، یُس یہِ عنوان چھُ، یہِ چھُ مُختٔلِف قٕسمُک آسان۔ کینٛہہ ساتہٕ چھُ کینٛہہ آسان، یَتھ أسۍ وَنان چھِ، اَتھ منٛز تَتھ چیٖزَس پٮ۪ٹھ آسان مضموٗن لیکھُن، یُس ناوُت چھُ آسان، یَتھ کانٛہہ ساکھ چھُ آسان، یَتھ کانٛہہ جسم چھُ آسان۔ مگر بعضے چھِ آسان تِم تہِ مضموٗن تہِ، یِم ایبسٹریکٹ چھِ آسان۔ ایبسٹریکٹ مطلب گوٚو، یِم نہٕ أسۍ وٕچھِتھ ہٮ۪کان چھِ کینٛہہ، یِم نہٕ أسۍ محسوٗس ہٮ۪کان چھِ کٔرِتھ، مگر أسۍ چھِنہٕ ہٮ۪کان اَتھَس منٛز رٔٹِتھ کینٛہہ، یعنی یَتھ نہٕ کانٛہہ خاص شکل صوٗرت چھِ آسان کینٛہہ۔ گۄڈٕ وَنہٕ بہٕ ناوُت یُس چھُ آسان۔ مِثالے، أسۍ چھِ لیکھان کُنہِ ساتہٕ عام طور کُنہِ چیٖزَس پٮ۪ٹھ مضموٗن، چاہے گاو چھِ، کَٹھ چھِ، کِتاب چھِ، وغٲرٕ وغٲرٕ۔ یِم چیٖز چھِ اَسہِ برٛونٛٹھ کِنۍ آسان، اَسہِ چھِ یِہٕنٛز صاف شکل پَتہ آسان۔ یہِ کِژھ شکل چھِ اَتھ، کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ، أسۍ ہٮ۪کو اَتھ مُتعلِق لیٖکھِتھ۔ مثال، گاو حظ چھِ، أمۍ سُنٛد ساکھ تہِ وٕچھُن چھُ، أمۍ سُنٛد جسم وٕچھُن چھُ، أمۍ سُنٛد رنٛگ وٕچھُن چھُ، وغیرہ وغیرہ۔ پتہٕ چھُ اَمیُک فٲیدٕ وٕچھُن، فٲیدَن سۭتۍ سۭتۍ نۄقصان تہِ وٕچھُن۔ اَتھ سٲرسٕے چھِ أسۍ وَنان مضموٗن۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ کانٛہہ مضموٗن، کانٛہہ عنوان آسہِ ایبسٹریکٹ، ایبسٹریکٹ مطلب گوٚو یُس أسۍ وٕچھِتھ ہٮ۪کو نہٕ کینٛہہ، یَتھ نہٕ کانٛہہ ساکھ تہِ سٲنِس سٲنِس ذہنَس منٛز آسہِ کینٛہہ، یُس نہٕ کانٛہہ شکل تھاوَن وول آسہِ کینٛہہ، یُس صرف أسۍ محسوٗس ہٮ۪کو کٔرِتھ۔ مثالے بہٕ سمجھاو، عقل۔ اگر عقلہِ پٮ۪ٹھ أسۍ لیکھو مضموٗن، یہِ عقل زانوا أسۍ؟ اَسہِ چھا وٕچھمٕژ عقل چھِ کِژھ؟ أسۍ ہٮ۪کو نا یہِ اَتھَس منٛز رٔٹِتھ؟ نہ۔ یِتھَے پٲٹھۍ چھُ محبت۔ محبت تہِ ہٮ۪کو سُہ چیٖز اَکھ، یُس نہٕ اَسہِ وٕچھمُت چھُ کینٛہہ، مگر چھُ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ دود۔ دود زَن چھُ کٲنٛسہِ ہُنٛد دود، دَگ، دَگہِ پٮ۪ٹھ کٲنٛسہِ ہُنٛد لیکھو أسۍ کینٛہہ۔ یہِ چھُ سُہ چیٖز اَکھ، یُس نہٕ اَسہِ وٕچھمُت چھُ کینٛہہ۔ یِتھَے پٲٹھۍ چھُ یاران۔ یاران۔ خٲر بچو، اَتھ مُتعلِق ییٚمہِ ساتہٕ أسۍ لیکھان چھِ، اَتھ منٛز پٮ۪وان چھُ اَسہِ واریاہ کینٛہہ سونٛچُن، وٕچھُن تہٕ وغیرہ۔ آزیُک معاملہٕ چھُ، یَتھ کِتابہِ منٛز تُہٕنٛز چھِ، یہِ ٲس کینٛہہ زانکٲری پٮ۪ٹھ پٮ۪ٹھٕ یُس تۄہہِ دِنۍ ضروٗری ٲس۔ اَسہِ چھُ یَتھ منٛز میون دوس۔ مےٚ ووٚن تۄہہِ ریڈ کراس مُتعلِق ہیٚکِو تُہۍ لیکھِتھ، تِکیٛازِ یہِ پوٚر اَسہِ، سوال تہِ کٔرۍ وغیرہ۔ تہٕ بہٕ وَنہٕ، ییٚمہِ تہِ ساتہٕ أسۍ مضموٗن لیکھان چھِ، اَمیُک تعارُفی عنوان یہِ گژھِ آسُن سجٲیِتھ۔ پَتہٕ ییٚمہِ ساتہٕ أسۍ کُنہِ جایہِ واتو، تَمہِ پَتہٕ ہٮ۪کان چھِ أسۍ پانَے برٛونٛہہ کُن برٛونٛہہ کُن لیکھِتھ۔ مےٚ ووٚن أتھۍ قٲبلیت چھَنہٕ ضروٗرت کینٛہہ۔ ہاں، یَتھ منٛز چھُ میون دوس۔ مےٚ چھِ کینٛہہ حرف لیکھمٕتۍ تۄہہِ خٲطرٕ، تُہۍ تھٲیِو نظر، تُہۍ وٕچھِو یہِ۔ بہٕ پَرٕ، تُہۍ تھٲیِو دھیان۔ مثال کے طور پر، میون دوس۔ مےٚ چھُ نِم عنوان لیوٗکھمُت، تَتھ زِندگی کیٛاہ کَرِ اِنسان، یَتھ منٛز نہٕ کانٛہہ یار یا جٲنی دوس آسہِ۔ یعنی میانہِ وننُک، سُہ زِندگی چھِ بیکار، یَتھ منٛز نہٕ یار یا دوس آسہِ۔ دوستس بغٲر چھِ زِندگی بے مزٕ تہٕ عذاب باسان۔ اِنسان چھُ أکِس دوستسٕے پنٕنۍ مُصیٖبت تہٕ غم باوان تہٕ خوشین منٛز شریٖک کران۔ دوس اگر آسہِ، آسُن گژھِ ہمدرد، غم گُسار، غم خار تہٕ زندگی نچھاور کرن وول۔ تس دوستس یا یارس کیٛاہ کرکھ؟ تس دوستس یا یارس کیٛاہ کرکھ، یُس مطلبی تہٕ خود غرض آسہِ؟ آ، بہٕ چھُس سٮ۪ٹھاہ خۄش قسمت زِ مےٚ چھِ واریاہ دوس، یِم مےٚ سٲری واتان چھِ، عزت کران چھِ تہٕ مدد تہِ کران چھِ۔ مگر ساروٕے کھۄتہٕ افضل تہٕ رُت تہٕ جٲنی دوس چھُم محمد وسیم۔ بچو، یہِ اوس لیکھِ اَسہِ کینٛہہ لفظ، کینٛہہ ٲسۍ لیکھمٕتۍ اَسہِ۔ اَمہِ پتہٕ ییٚتہِ چھُ اَسہِ لیکھُن 10 جملہٕ، مگر بہٕ چھُس تۄہہِ تھاوان سورُے مضموٗن۔ پتہٕ یہِ تۄہہِ مرضی گژھِ، تہِ ہیٚکِو تُہۍ لیکھِتھ۔ أسۍ وٲتۍ وۄنۍ أکِس تِتھِس مرحلس پٮ۪ٹھ، ییٚتنَس چھُ اَسہِ محمد وسیم نیوٗ اَسہِ، یہِ چھُ اکھ کردار اکھ۔ تہٕ یہِ چھُ مےٚ دوس یا یہِ چھُ تۄہہِ دوس۔ یا بعضے چھِ کانٛہہ بٔچی آسان، تٔمِس وَنان، یہِ چھِ تٔمِس یَس، یَس چھَس۔ یہِ گوٚو وٕنکیٚنَس اَکھ ناو کھڑا، اَکھ کردار کھڑا۔ وۄنۍ ہیٚکِو تُہۍ پنٛنہِ عقلہِ تہِ أمِس اَتھ مُتعلِق واریاہ کینٛہہ استعمال کٔرِتھ، واریاہ لفظ۔ مثالے، سورُے ہٮ۪کہٕ لیکھٕ نہٕ بہٕ کینٛہہ، بہٕ چھُس تۄہہِ وَنان مثالے، تُہۍ کیٛاہ ہیٚکِو اَمہِ پَتہٕ کُن کوٗتاہ ہیٚکِو تُہۍ یہِ بوٚڑ کٔرِتھ۔ مثالے، محمد وسیٖم، أمۍ سُنٛد خاندان، یہِ کَتہِ روزان چھُ، یہِ کَتھ سکوٗلَس منٛز پَران چھُ، مول موج کیُتھ چھُس، بیٚنہِ بٲے کٔژ چھِس، پَرنَس منٛز کیُتھ چھُ، وغیرہ وغیرہ یِتھ پٲٹھۍ۔ یعنی کہِ پَکان، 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 پَکان بَنہِ یہِ بوٚڑ مضموٗن۔ تہٕ ٹاٹھیو بَچو، مےٚ چھِ اُمید تۄہہِ اوس سَمجھس زِ مضموٗن نویٖسی کیٛاہ گوٚو۔ تہٕ یُس مےٚ نۄم کینٛہہ لفظ لیکھۍ تۄہہِ وننہٕ خٲطرٕ، یہِ چھُنہٕ ضروٗری کینٛہہ کہِ تُہۍ کیٛاہ کٔرِو یِمَے یاد۔ نہ، یہِ چھُنہٕ ضروٗری۔ تُہۍ ہیٚکِو پننہِ طور تہِ لۄکٕٹۍ لۄکٕٹۍ، لۄکٕٹۍ لۄکٕٹۍ لفظ، لۄکٕٹۍ لۄکٕٹۍ جملہٕ بنٲیِتھ تہٕ اکھ مضموٗن تیار کٔرِتھ پننِس دوستہٕ سٕنٛدِ خٲطرٕ۔ مثال، پنُن دوست کُس چھُ تۄہہِ پران چھا، سُہ کیٛاہ چھُ کران، تٔمِس مُتعلِق ہیٚکِو تُہۍ 10 کیٛاہ 100 جملہٕ تہِ لیکھِتھ۔ تَوٕ، البتہ مےٚ دِژ تۄہہِ یہِ ہیڈِنٛگ، مےٚ دِژ تۄہہِ یہِ سمجھاونہٕ خٲطرٕ اکھ ہِنٛٹ ہی کہِ مضموٗن کَمہِ آیہِ گژھو أسۍ لیکھٕنۍ۔ یعنی مضموٗن لیکھنہٕ برٛونٛہہ چھُ اَسہِ عنوانٕچ زان ضروٗری۔ تو بچو، وٕنکیٚنَس گوٚو یُتُے، انشاءاللہ خۄدایَس کٔرمو حوالہٕ۔ اگر زندگی روٗز، پگاہ یِمو أسۍ نوٚو لیسن ہٮ۪تھ، اَمہِ پگاہ آسہٕ بہٕ نوٚو لیسن ہٮ۪تھ تۄہہِ برٛونٛہہ کِنۍ حٲضِر۔ باقی والسلام، اللہ تعالیٰ کٔرِنو رٲچھ تہٕ راوٕچھ۔